اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، ہمارے سبق کا نام ہے ہیویئر لائٹر، کلاس فرسٹ کے لیے۔ ٹاٹھیو بچو، یُس سون سبق أزیُک چھُ، یہِ چھُ ہیویئر تہٕ بیٚیہِ چھُ لائٹر۔ ٹاٹھیو بچو، ہیویئر کیٛاہ گوٚو؟ ہیویئر چھِ أسۍ اُردو پٲٹھۍ وَنان بھاری۔ بھاری گوٚو گوٚب، یُس نہٕ اِنسان ہیٚکہِ تھوٚد تُلِتھ کینٛہہ، یُس نہٕ تُہۍ بَچہِ تہِ ہیٚکِو تھوٚد تُلِتھ کینٛہہ، تَتھ چھِ وَنان ہیویئر، بھاری۔ لائٹر، لائٹر گوٚو لوٚت، ہلکا یَتھ اُردو پٲٹھۍ چھِ وَنان۔ یِہوٚے چھُ اَسہِ سون سبق آز۔ ہیویئر، توٚملہٕ بُہٕرۍ، یہِ چھِنہٕ ہٮ۪کان، تُہۍ ہیٚکِو نہٕ یہِ تھوٚد تُلِتھ کینٛہہ، تہٕ یہِ گٔے گوٚب، یہِ گٔے ہیویئر، یہِ چھُ گوٚب، یہِ چھُ سٮ۪ٹھاہ گوٚب، یہِ گٔے ہیویئر۔ یِتھَے کٔنۍ آبہٕ بالٹیٖن چھُ، یہِ چھُ ہیویئر، یہِ چھُ گوٚب۔ یِتھَے کٔنۍ گیس مٔٹ، یہِ چھُ گوٚب، اَتھ وَنو ہیویئر۔ لائٹر کَتھ وَنو تیٚلہِ؟ لائٹر وَنو لوٚت۔ أکہِ پٮ۪نسَل چھِ اَسہِ اَتھَس منٛز، یہِ چھِ لائٹر، یہِ چھِ لوٚت، یہِ چھِ أسۍ ہٮ۪کان تُلِتھ۔ موبایل فون، تُہۍ چھِو یہِ تُلان اَتھَس منٛز، یہِ چھِ لوٚت، یہِ گٔے لائٹر۔ أکہِ سٲنۍ کِتاب، یہِ تُلو أسۍ اَتھَس منٛز، یہِ گٔے لائٹر۔ اَتہِ ہیوٚچھ اَسہِ یہِ سبق۔ ہیویئر گٔے ٹاٹھیو بچو تِم چیٖز یِم بھاری آسَن، یِم گوٚبۍ آسَن۔ لائٹر گٔے تِم چیٖز یِم لائٹر، یہِ ہلکہٕ آسَن، لوٚتۍ آسَن۔ یِہوٚے چھُ سون سبق۔ یِتھَے کٔنۍ گۄڈٕنیُک کوسچن چھُ کہِ یہِ گۄڈٕنیُک تۄہہِ اورَے ہٲیِتھ، ییٚتہِ چھِ ہٲیِتھ یِم پمپکِن۔ أکہِ یَتَتھ چھِ اَکھ پمپکِن، یَتَتھ چھِ بیٛاکھ پمپکِن۔ أکہِ یہِ چھِ لٔژ پمپکِن، یہِ چھِ لۄکٕٹ، تَوَے چھُس تھوٚومُت لیکھِتھ لائٹر۔ یہِ چھُ گوٚب پمپکِن، گوٚب اَل، اَتھ چھُس تھوٚومُت لیکھِتھ ہیویئر۔ ہیویئر گوٚو سُہ یُس گوٚب آسہِ، لائٹر گوٚو سُہ یُس لوٚت آسہِ۔ یہِ اَل چھِ ہیویئر، یہِ اَل چھِ، یُس یورٕ کَنِچ یہِ لۄکٕٹ اَل چھِ، یہِ چھِ لائٹر، تَوَے چھُ أمۍ تھوٚومُت یَتھ لیکھِتھ لائٹر۔ ییٚتہِ چھِ ایلیفنٹ ہٲیِتھ، ایلیفنٹس چھُس لیوٗکھمُت تَلہٕ کَنہِ ہیویئر، تِکیٛازِ یہِ چھُ واریاہ ہیوی، گوٚب چھُ۔ یہِ چھُ تھوٚومُت یہِ لۄکُٹ جانوَر، یہِ چھِ لائٹر، یہِ چھِ اَمہِ نِش لائٹر، تَوَے چھُس تھوٚومُت لیکھِتھ لائٹر۔ یہِ چھُ لوٚت، یہِ چھُ لوٚت، یہِ چھُ ہلکہٕ۔ ٹاٹھیو بچو، یِتھ کٔنۍ ہیٚچھِو تۄہہِ ہیویئر کیٛاہ گوٚو تہٕ لائٹر کیٛاہ گوٚو۔ ہیویئر گٔے تِم یِم گوٚبۍ آسَن، لائٹر گٔے تِم چیٖز تہٕ یِم لوٚتۍ آسَن۔ اُردو پٲٹھۍ چھِ وَنان لائٹرس ہلکا، ہیویئرس چھِ وَنان بھاری۔ یِتھَے کٔنۍ چھِ وَنان کوسچن، تۄہہِ چھُو home work, tick the lighter، لائٹرس چھُو تۄہہِ ٹِک دِنۍ۔ لائٹر گوٚو لوٚت، لائٹر گوٚو لوٚت۔ لوٚت یُس یِمو دۄیو منٛز آسہِ، تَتھ چھُو تۄہہِ دِنۍ ٹِک۔ ییٚتہِ چھِ أمۍ ہوومُت واٹر مِلن، بیٚیہِ چھِس ہوومُت پِیر، گٔے ناشپاتی۔ یُس تۄہہِ یِمو منٛز لوٚت باسیو، تۄہہِ باسِوا ٹنٛگ لوٚت کِنہٕ تۄہہِ باسیو ہٮ۪نٛد وٮ۪نٛد، یَتھ کٲشِر پٲٹھۍ أسۍ چھِ وَنان؟ تہٕ تۄہہِ کُس ہیوٗ باسیو یہِ لوٚت، تَتھ دیٖزیو تُہۍ ٹِک۔ یِتھَے کٔنۍ چھُ بیٛاکھ کوسچن تۄہہِ، ٹِک دِنۍ چھِ لائٹرس۔ ییٚتہِ چھِ أکِم زٕ گیس سلینڈر ہٲومٕتۍ، اَکھ چھِ بھاری، اَکھ چھِ ہلکا، اَکھ چھِ ہیویئر، بیٛاکھ چھِ ہلکا، اَکھ چھِ گوٚب، بیٛاکھ چھِ لوٚت۔ تۄہہِ چھُو دِنۍ کَتھ ٹِک؟ لائٹرس۔ کُس آسہِ یِمو دۄیو منٛز لائٹ، کُس آسہِ ہلکہٕ، تَتھ دیٖزیو تُہۍ ٹِک۔ بیٛاکھ کوسچن چھُو تۄہہِ، ٹِک the ہیویئر، یِمو دۄیو منٛز کُس چھُ ہیویئر، گوٚب، تَتھ دیٖزیو تُہۍ ٹِک۔ أکہِ ییٚتہِ چھِ کایِٹ ہٲیِتھ، بیٚیہِ چھِ ہٲیِتھ تارِ بنڈل، تارِ بنڈل آسہِ گوٚب۔ تۄہہِ چھُو کَتھ دِنۍ ٹِک؟ ہیویئرس۔ یِتھَے کٔنۍ چھِ ییٚتہِ ہٲیِتھ بیٚیہِ زٕ شکلہٕ، یہِ شاید ہٲیِتھ فِش، یَتھ أسۍ مٔچھری چھِ وَنان، کٲشِر پٲٹھۍ چھِس وَنان گاڈ۔ ییٚتہِ تہِ چھِ ہٲیِتھ لۄکٹُے گاڈِ ہنا، تہٕ تُہۍ وٕچھِو، تۄہہِ چھُو دِنۍ کَتھ تہِ ٹِک؟ ہیویئرس۔ یِمو دۄیو گاڈو منٛز کُس آسہِ ہیویئر، تَتھ دیٖزیو تُہۍ ٹِک۔ ٹاٹھیو بچو، یِتھ کٔنۍ ہیوٚچھ اَسہِ ہیویئر گوٚو گوٚب، لائٹر گوٚو لوٚت۔ یِم دیٖزیو تُہۍ مےٚ کٔرِتھ۔ خۄدا حافظ۔